ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نیٚیمہِ جمٲژ ہٕنٛدۍ طلباء و طالبات، یِم وٕنکیٚس مےٚ مُخٲطِب چھِ، تِم کَڑَن پَنٕنۍ نیٚیمہِ جمٲژ باپتھ یُس تِمَن کٲشِر کِتاب چھِ، تَمیُک صفحہ نمبر 28 کَڑُن، یَتھ منٛز چھِ اَسہِ خوٗن تہٕ خوٗنٕچ کٔمی، یُس اَسہِ لیسن پٔرمٕژ چھِ، سَمجھمٕژ چھِ، اور تَمِکۍ یِم سوالات چھِ، تِہِنٛدۍ چھِ یَتھ مےٚ جوابات قلم بند کٔرمٕتۍ، اور تِم تھاوَن یوکُن یہِ زوٚن کہِ أسۍ کَرو یِم سَمجھنٕچ کوٗشِش۔ گۄڈٕنیُکُے سوال چھُ، اِنسان سٕنٛدِس بدنَس منٛز کَمہِ سۭتۍ چھِ خوٗنٕچ کٔمی سَپدان؟ اِنسان سٕنٛدِس بدنَس منٛز، اِنسان سٕنٛدِس جِسمَس منٛز کِتھ پٲٹھۍ چھِ خوٗنٕچ کٔمی سَپدان؟ جواب چھُ اَسہِ لیوٚکھمُت، کانٛہہ رَگ پھٹنہٕ سۭتۍ، میادس یا أنٛدرمن السر آسنہٕ سۭتۍ، کھٮ۪نس منٛز پروٹینچہِ کٔمی سۭتۍ، شِسترچہِ کٔمی آسنہٕ سۭتۍ، أڈجن ہٕنٛز وَسہِ ہٕنٛز بٮ۪مارِ سۭتۍ، عام آسنہٕ سۭتۍ تہٕ زیادٕ شُرۍ زٮ۪ونہٕ سۭتۍ چھِ اِنسان سٕنٛدِس بدنس منٛز خوٗنٕچ کٔمی سپدان۔ اور دوٚیِم سوال چھُ اَسہِ وَنان، دوٚیمِس سوالَس منٛز چھُ پرٛژھان اَسہِ، غذا شرٛپراونہٕ کِس ناقص نِظامَس کیٛاہ واٹھ چھُ خوٗنچہِ کٔمی سۭتۍ؟ اَتھ چھُ اَسہِ جواب لیوٚکھمُت، کینٛژو حالاتو سببہٕ چھَنہٕ أنٛدرَمَن خُراک منٛزٕ شِستر جذب کٔرِتھ ہٮ۪کان، ییٚمہِ سۭتۍ یہِ شِستر ہیموگلوبِنٕچ ضروٗری مقدار بننہٕ ورٲے جسمہٕ منٛز خٲرج چھِ گژھان۔ یِتھ پٲٹھۍ چھِنہٕ ہٮ۪کان اَسہِ خوٗن بٔنِتھ کینٛہہ، ییٚلہِ نہٕ اَصٕل پٲٹھۍ سون غذا شرٛپہِ کِہیٖنۍ۔ ترٛیٚیِم سوال، اِنسان سٕنٛدِس بدنَس منٛز کیٛاہ کٲم چھُ خوٗن کران؟ خوٗن کہِ ذٔریعہٕ چھُ شاہ ہٮ۪نہِ وقتہٕ آکسیجن رگن ہٕنٛدۍ ذٔریعہٕ جسمہٕ کٮ۪ن سارنٕے انگن تام وٲتِتھ اور گنٛدٕ ہوا، کاربن ڈاے آکسائیڈ واپس کٔڑِتھ اِنسان سٕنٛز زندگی برقرار تھاوان۔ ژوٗرِم سوال چھُ یہِ، اِنسان سٕنٛدِس بدنس منٛز کِتھ کٔنۍ ہیٚکہِ خوٗنٕچ کٔمی دوٗر گٔژھِتھ؟ خوٗنٕچ کٔمی پوٗرٕ کرنہٕ خٲطرٕ چھِ خوراکس منٛز پروٹین تہٕ شِسترٕچ خاص مقدار آسٕنۍ ضروٗری۔ یعنی اَسہِ پَزَن تِم ڈایٹ کھیٚنۍ یَتھ أسۍ بیلَنسٕڈ ڈایٹ وَنان چھِ، یَتھ منٛز آیرن تہِ آسان چھِ، یَتھ أسۍ شِستر چھِ وَنان، یَتھ أسۍ پروٹین چھِ وَنان، پروٹین گژھِ آسُن، یِم غذا پَزَن اَسہِ کھیٚنہِ۔ سُرخ دان کۭتِس کالس چھِ زِندٕ روزان؟ 120 دۄہن چھُ سُرخ دان زِندٕ روزان۔ تُہۍ ہیٚکِو یِتھ پٲٹھۍ لیکھِتھ، سُرخ دان حظ چھُ 120 دۄہن یہِ زِندٕ روزان۔ کتھ کتھ غذہس منٛز چھِ شِستر تہٕ پروٹین آسان؟ پروٹین کتھ منٛز چھِ اَسہِ آسان اور یُس یہِ شِستر چھُ آسان، یہِ کتھ منٛز چھِ اَسہِ آسان؟ اَسہِ لیکھوس ماز، کرٛہنہٕ ماز، ٹھوٗل، دۄدٕ، مٹر، سبزی، دالہٕ، کِشمِش، آلوٗ بخار تہٕ کھٔزرَن منٛز حظ چھِ شِستر تہٕ پروٹین موجوٗد آسان۔ یِمن اصطلاحن ہٕنٛز کٲشُر مُتبٲدِل لیکھِو۔ اینیمیا گٔے خوٗنٕچ، بون میرو، یَتھ أسۍ وَنان أڈجن ہٕنٛز وَس، أڈجن ہٕنٛز وَسہِ ہٕنٛز بٮ۪مٲرۍ گۄڈٕنِکِس۔ دوٚیِم کیٛاہ چھِ وَنان؟ ملیریا پیراسائٹ، یَتھ لیوٚکھمُت مےٚ ملیریا بٮ۪مارِ ہٕنٛدۍ کیٚمۍ۔ ترٛیٚیِم، اینیمیا، خوٗنٕچ کٔمی۔ اَسہِ چھُ پوٚرمُت سبقَس منٛز اینیمیا کَتھ چھِ أسۍ وَنان؟ یعنی اگر سُہ خوٗن کٮ۪ن ذرن ہٕنٛدِ تعداد نارمل مقدار نِش کم گژھِ، تتھ صوٗرتس چھِ اینیمیا ونان۔ یعنی یِم أمِس أکِس مردس منٛز چھِ آسان 45 لچھ پٮ۪ٹھ 55 لچھ، اور أکِس زنانہِ منٛز چھِ آسان 55 پٮ۪ٹھ 65 لچھ فی کلوٗمیٹر آسان۔ خوٗن کٮ۪ن ذرٕ یِم چھِ آسان، یعنی أسۍ وٕچھان چھِ أمِس ہسا چھِ اگر کم آسہِ، أمِس اینیمیا چھِ، أمِس ہسا چھِ یِمن مقدار واریاہ کم، اتھ چھِ أسۍ اینیمیا ونان۔ یِتھے پٲٹھۍ چھِ راؤنڈ ورم، یِمن أسۍ عام ونان چھِ، ٹیپ ورم، یِمن أسۍ کھۄلہٕ ونان چھِ، اور ہیموگلوبِن چھِ ہیموگلوبِنی ونان۔ بۄنہٕ کِنۍ چھِ پتہٕ بیٛاکھ، صحیح جواب ژٲرِو، صحیح جواب ژٲرِو۔ خوٗن کٮ۪ن وۄزلٮ۪ن دانن منٛز چھُ اکھ عنصر، تتھ چھِ ونان کارپسیلز چھِسا ونان، پروٹیٖن چھِسا ونان، ہیموگلوبِن چھِسا ونان۔ أکیٛاہ چھِ وٕچھان، اتھ حض چھِ ونان ہیموگلوبِن۔ أکیٛاہ حض چھِ دِتھ اَسہِ۔ پروٹیٖن چھُ آسان کتھ سیلن منٛز؟ ہاکس منٛز چھُ آسان، مازس منٛز چھُ آسان، آبس منٛز چھُ آسان۔ کتھ منٛز چھُ آسان؟ مازس منٛز چھُ آسان۔ اینیمیا گٔے أنٛدرمن ہٕنٛز بٮ۪مٲرۍ، خوٗنچہِ کٔمی ہٕنٛز بٮ۪مٲرۍ، أچھن ہٕنٛز بٮ۪مٲرۍ، خوٗنچہِ کٔمی ہٕنٛز بٮ۪مٲرۍ، خوٗنچہِ کٔمی ہٕنٛز بٮ۪مٲرۍ۔ یِتھے پٲٹھۍ گٔے خوٗنچہِ کٔمی ہٕنٛز بٮ۪مٲرۍ۔ ڈاکٹر، اچھا، خوٗن تہٕ خوٗنٕچ کٔمی مضموٗن وٲلِس، لیکھن وٲلِس سُنٛد ناو چھُ عزیز حٲجنی صٲب، ڈاکٹر جوہر قدوسی صٲب تہٕ ڈاکٹر سید امین تابش صٲب۔ اَسہِ چھِ پتہ کہِ یہِ چھُ لیوٗکھمُت سید امین تابش صٲبن۔ اتھ ترٛاوو أسۍ، یِم چھِ آبجیکٹِو ٹایپ کوسچن۔ دگ کم کرن وٲلۍ دوا کھٮ۪نہٕ سۭتۍ چھُ کیٛاہ سنا گژھان؟ وَسہِ نۄقصان واتان، خوٗن ہُران، أچھن ہُنٛد دود بڑان۔ نہ حض نہ، اَتہِ حض چھُ وَسہِ نۄقصان واتان۔ اور یہِ چھِ اَسہِ ییٚتٮ۪تھ، پگاہ کرو أسۍ کٲم، یُس یَتھ چھِ اَسہِ یہِ گرٛیمر چھُ، یُس کرٛاوُت یَتھ أسۍ ؤرٕب وَنان چھِ، برٛین کرٛاوتٮ۪ن مُختٔلِف کال ٹٮ۪نٕس ورتاونَس منٛز مدد کرِ، تَتھ چھِ وَنان ڈَکھٕ کرٛاوُت، آکزِلری ؤرٕب یَتھ أسۍ وَنان چھِ۔ مثلاً، اکرم چھُ سبق پران، اَتھ جملَس منٛز چھُ ڈَکھٕ کرٛاوُت، یَتھ زَن پرٛان چھُ بُنیٲدی کرٛاوُت، پران چھُ بُنیٲدی کرٛاوُت۔ اکرم چھُ پران، اکرم چھُ سبق پران، اکرم چھُ، یہِ چھُ ڈَکھ دِوان، ڈَکھ کرٛاوُت وَنان۔ یِتھ پٲٹھۍ چھِ یَتھ جملَس حمیرا چھُ آمٕژ منٛز چھِ ڈَکھٕ کرٛاوُت، اَمِچ بُنیٲدی کرٛاوُت چھُ۔ اچھا، ییٚمِس وَنان چھِ ڈَکھ، ییٚمِس آمٕژ چھِ اَمیُک بُنیٲدی کرٛاوُت۔ کٲشرِس منٛز بُنیٲدی ڈَکھ کرٛاوُت یِم چھُ، چھِ، چھےٚ۔ چھُکھ، چھَکھ، اوس، اوسُس، ٲس، ٲسۍ، اوسُکھ، ٲسِو، کر۔ بعضے چھِ یِم خۄد مۄختار تہِ آسان، بعضے چھِ یِم دٲری کرٛاوتٕچ کٲم تہِ مثلاً دِوان۔ یہِ چھُ ہوٹل۔ تِم ٲسۍ دوٗریمٕتۍ۔ بہٕ چھُس پکان۔ تِمو اوس بوٗزمُت۔ بہٕ اوسُس بوزان۔ ہیٚکہِ، ہیٚکَکھ، شوٗبہِ، بہٕ نِوِتھ۔ پَزِ لفظ چھُ ڈَکھٕ کرٛاوُت، مثلاً، تَس پَزِ ضروٗر واتُن، اَسہِ پَزِ نہٕ تور گژھُن، ژٕ ہیٚکَکھ یہِ کٲم کٔرِتھ۔ بۄنہٕ کَنہِ چھُ چھُکھ، چھُس، ٲس، ٲسۍ، پٔزۍ، ہیٚکَکھ۔ اَسہِ ڈیش پوٚز وَنُن۔ اَتھ یہِ گۄڈٕنیٚتھٕے، اَسہِ پَزِ پوٚز وَنُن۔ أکہِ چھِ اَتھ ہٲوِتھ وَنُن، اَسہِ یِمو چھِ، اَسہِ پَزِ پوٚز وَنُن۔ ژٕ ڈیش یہِ کٲم کٔرِتھ، ژٕ ہیٚکَکھ یہِ کٲم کٔرِتھ۔ دوٚیمِس سوالَس، تٔمۍ ڈیش مےٚ ووٚنمُت، تٔمۍ اوس مےٚ ووٚنمُت، یہِ کیٛاہ، تٔمۍ اوس ووٚنمُت۔ تٔمۍ ڈیش ژوٗرِ روٗزِتھ، تِم ٲسۍ ژوٗرِ روٗزِتھ۔ بہٕ ڈیش نہٕ وارٕ، بہٕ چھُس نہٕ وارٕ، ژٕ ڈیش واریاہ رُت، ژٕ چھُکھ واریاہ رُت۔ یِمن لفظن وٲٹِو اَڈٕ، گۄڈٕ لوٚگ تہٕ بنٲیِو نٔے لفظ۔ کُل، اَڈٕ کُل، ژوٚٹ، اَڈٕ ژوٚٹ، اَڈٕ گور، اَڈٕ پھوٚپھ، اَڈٕ پھوٚٹ، اَڈٕ موٗر، اَڈٕ اوم، اَڈٕ دوٗر۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسیو سمجھس منٛز آمُت۔ اگر کانٛہہ تہِ لٔڑکہٕ سمجھنس منٛز کُنہِ تہِ جایہِ کانٛہہ چیٖز أمِس باسان آسہِ، اور سُہ کَرِ رٲبطہٕ قٲیِم میٲنِس فونَس پٮ۪ٹھ، مےٚ ہیٚکہِ میسیج تہِ کٔرِتھ اور بہٕ کَرٕ تِمَن سَمجھاونٕچ کوٗشِش۔ اور اوٚتامَتھ گٔے اَسہِ ترٛےٚ لیسن کَمپٕلیٖٹ اور مےٚ چھِ اُمید کہِ بہٕ ترٛاومو تۄہہِ اَمہِ سوالٕکۍ فوٹوگراف تہِ ترٛاومو تۄہہِ بہٕ کَتھ پٮ۪ٹھ؟ پنٛنِس وٹس ایپ گرُپَس پٮ۪ٹھ تہِ ترٛاومو تۄہہِ بہٕ، یا أسۍ ترٛاوو اَتھ LMS پٮ۪ٹھ یُس لِنک آسہِ وٕنکیٚس، تَتھ پٮ۪ٹھ چھِ أسۍ ترٛاوان وٕنکیٚنَس۔ اور مےٚ چھُ اُمید کہِ تُہۍ کٔرِو پنٛنہِ نوٹ بُکَس پٮ۪ٹھ یہِ قلم بنٛد اور باقی وسلام۔